اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، آز پرو أسۍ third, fourth, fifth، third, fourth, fifth Urdu grammar. ییٚمہِ حوالہٕ ہیٚچھو أسۍ بیٚیہِ تھوڑا رہل سہل کرو أسۍ۔ أسۍ چوٗنٛکہِ پٔتمٮ۪ن لیسنن منٛز آمٕتۍ کنسنٹریشن کران کہِ أسۍ ہیٚچھو خطوط نویسی تہٕ یا مضموٗن نویسی۔ اتھ سلسلس منٛز چھُ یُس اَسہِ أزیُک ٹاپک چھُ، آز پرو أسۍ، أسۍ لیکھو ہیڈ ماسٹر صٲبس درخواست کہِ سُہ کرِ اَسہِ سکوٗل فیٖس معاف۔ یہِ چھِ یِوان اَمی غرضہٕ لیکھنہٕ، تَتھ منٛز چھِ یِوان درخواستس منٛز مٮ۪نشن کرنہٕ کہِ بہٕ کَتھ سکوٗلس منٛز چھُس پران، بہٕ چھُس چٲنِس فلٲنۍ سکوٗلس منٛز زیرِ تعلیٖم، رول نمبر چھُم یِتھ پٲٹھۍ، میون والدِ محترم چھُ چوٗنٛکہِ غریٖب، سُہ نہ چھُنہٕ ہٮ۪کان میون فیٖس ادا کٔرِتھ کینٛہہ، تہٕ لہذا کٔرۍتو میون فیٖس معاف، تاکہِ بہٕ ہٮ۪کہٕ کُنہِ تہِ رُکاوٹہٕ بغٲر پنٕنۍ تعلیٖم جٲری تھٲوِتھ۔ أسۍ لیکھو پٮ۪ٹھ کَنۍ، اَتھ چھِ پٮ۪ٹھ کَنۍ لیکھِتھ، ہیڈ ماسٹر کے نام فیس معاف کرنے کا درخواست۔ بخدمت جناب ہیڈ ماسٹر صاحب، گورنمنٹ پرائمری سکوٗل ٲسۍتن یا مڈل سکوٗل ٲسۍتن، تہٕ پننِس سکوٗلُک چھُ ناو ییٚمہِ جایہِ مٮ۪نشن کرُن۔ جناب عالی، گزارش بحضور خدمت یوں ہے کہ میں آپ کے مدرسہ میں درجہ ڈیش، تھٲڈ تہِ ٲسۍتن، فورتھ، ففتھ، یعنی یُس یتھ کلاس پران آسہِ، میں زیر تعلیم ہوں۔ میرا والد محترم غربت کی وجہ سے میرا فیس ادا نہیں کر سکتا ہے، لہذا جناب سے گزارش ہے کہ میرا فیس معاف کیا جائے۔ بۄنہٕ کَنہِ لیکھوس عرض نیاز، گوٚو پنُن ناو، ولدیت، جماعت، بیٚیہِ لیکھوس تٲریٖخ۔ یِتھ پٲٹھۍ ہیوٚچھ اَسہِ آز کہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو ہیڈ ماسٹر صٲبَس درخواست لیکھِتھ کہِ سُہ کَرِ سون فیٖس معاف۔ انشاءاللہ پگاہ کرو أسۍ اَمہِ حوالہٕ مزیٖد رہل سہل۔